کۭژاہ شرمہِ ہٕنٛز تہٕ افسوسٕچ کتھ چھِ پرٛٮ۪تھ أکِس تٔمِس نفرس خٲطرٕ یُس ڈرگسُک کاربار چھِ کران۔ یِمن دۄن نفرن نِش رٔٹُکھ 10 کرورن رۄپین ہٕنٛز ڈرگس۔ پروردگارا رحم۔ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشش۔ تُہۍ وٕچھِو یہِ 10 کرورن رۄپین ہُنٛد ڈرگس۔ کۭتیاہ سٲنۍ نوجوان یِہن امہِ ڈرگس سۭتۍ تباہ تہٕ برباد کرنہٕ، کۭتیاہ سانٮ۪ن نوجوانن ہٕنٛزِ زندگی یِہن وٕنکٮ۪ن تباہ کرنہٕ امہِ 10 کرورن ہٕنٛدِ ڈرگس سۭتۍ۔ کوکین چھِ یِمن نِش رٹنہٕ آمُت 10 کرورن رۄپین ہُنٛد۔ تُہۍ وٕچھِو یہِ کۭتیاہن نوجوانن ہٕنٛزن رگن منٛز یِیہِ یہِ واتناونہٕ یہِ ڈرگس حض۔ اور شرم تہٕ افسوس چھِ تٔمِس پرٛٮ۪تھ أکِس نفرس خٲطرٕ یُس ڈرگس کِس کاربارس منٛز وٕنکٮ۪ن ملوث چھِ، یُس سانٮ۪ن نوجوانن ہٕنٛز زندگی وٕنکٮ۪ن ختم کرنس پٮ۪ٹھ چھِ، یِم سانٮ۪ن نوجوانن ہٕنٛز زندگی وٕنکٮ۪ن تباہ تہٕ برباد چھِ کران، خاص کر تِم نوجوان یِم آلریڈی کُنہِ حالہٕ پریشان چھِ آسان، چاہے کانٛہہ روزگار خٲطرٕ چھِ آسان پریشان، چاہے کُنہِ بیٚیہِ چیٖز خٲطرٕ چھِ آسان پریشان، یِمنٕے چھِ یِم زیادٕ پہن ٹارگیٹ کران حض۔ اکھ چھِ سانہِ کٔشیٖرِ منٛز نوجوان آلریڈی پریشان اور یِمنٕے چھِ پتہٕ یِم ڈرگ ایڈکٹ بناوان۔ افسوس چھُ پرٛٮ۪تھ أکِس تٔمِس انسان سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛزِ جوٲنی خٲطرٕ چھُ افسوس، تٔمۍ سٕنٛدِس زِندٕ آسنس پٮ۪ٹھ چھُ افسوس یُس سُہ ڈرگسُک کارٕبار کران چھِ۔ گاندربل پولیسس ییٖتیٛاہ تعریٖف یِن کرنہٕ، تیٖتیٛاہ چھِ کم، خاص کر ایس پی گاندربل خلیل پوسوال صٲبٕنۍ، یِمو ڈرگسُک یوٗتاہ بوٚڑ وٕنکیٚنس یہِ نیٹ ورک بسٹ کوٚر اور ییٚمہِ سۭتۍ ہتہٕ وادٕ تہٕ ساس وادٕ نوجوان وٕنکیٚن بچے امہِ ڈرگس نِش حض۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن سانٮ۪ن جوانن ہدایت، خاص کر تِمن یِم یہِ کاربار کران چھِ، اللہ تعالیٰ کٔرِنکھ پنُن ہدایت اور امہِ نِش أنۍنکھ، امہِ کاربار نِش باز روزنُک دیٖنکھ توفیٖق حض۔ ویڈیو کٔرزیو لٲزمن شیئر۔ باقی السلام علیکم۔